اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، فِفتھ کلاس، مضموٗن چھُ کٲشُر، موضوع چھُ کِشتوار۔ شُمال، جنوٗب، مشرق، مغرب، سرے، بال، سنسکرت، مقدس، حال، آب ہوا، کِشتوار۔ 1 مارچ 2004۔ میٲنۍ ٹٲٹھۍ بیٚنہِ جِگرۍ، آداب۔ از وٲژٕم چٲنۍ چِٹھۍ۔ سارے کامہِ ترٲوِتھ بیٖٹھٕس ژےٚ جواب لیکھنہِ۔ ژےٚ چھُے نا کِشتواڑ زاننُک سخ شوق؟ تتھ گوٚو یور یُن تہٕ سورُے پانہٕ وُچھُن۔ تام بوز، بہٕ وَنَے کِشتواڑ کَتہِ تہٕ کیُتھ چھُ۔ کِشتواڑ چھُ اکھ پہٲڑی علاقہٕ۔ یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی، مگر لۄکٕٹ وادی۔ شُمال کِنۍ چھُس کٔشیٖر، جنوٗب کِنۍ چھُس بدرواہ، مشرق کِنۍ چھُس ژٔنٛدر باغا تہٕ مغرب کِنۍ چھُس رامبن۔ کِشتواڑ چھُ اکھ سرے، جوٚمہِ پٮ۪ٹھ چھُ یہِ 129 کِلومیٖٹر دوٗر۔ اَتھ چھِ أنٛدۍ أنٛدۍ قداوار بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ یِمن جنگلن منٛز چھِ دیودار، یارِ تہٕ رایلیو علاوٕ قٕسمہٕ قٕسمہٕ کُلۍ کٔٹۍ تہٕ گاسہٕ زٲژ۔ کِشتواڑ چھُ اکھ پرٛون علاقہٕ۔ راج ترنگنی منٛز چھُ اَمیُک پرٛون ناو کاشت واٹھ دِتھ۔ یہِ چھُ سنسکرت زبانہِ ہُنٛد لفظ۔ دَپان کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہٕ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کِشتواڑ علاقس کُن تہِ۔ کِشتواڑ زٲنۍ تو بیٛاکھ کٔشیٖر، مگر لۄکٕٹ مۄکٕٹ۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لوٗکھ۔ ییٚتہِ چھِ واریاہ مُقدس جایہِ، مثلاً سید شاہ محمد فرید الدین بغدادی رحمتہ اللہ علیہ سُنٛد روضہٕ تہٕ نیل کانٹھ مندر۔ کِشتواڑ سرِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ پتھ کالہِ اوس اَتھ مٲدانَس منٛز ہالہِ گِنٛدنہٕ یِوان۔ کِشتواڑُک آب ہوا چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار، گرم تہٕ وَنٛدٕ کالہِ سخ سرد۔ ییٚتہِ چھِ مٮ۪وٕ تہِ تِمَے یِم کٔشیٖرِ منٛز وۄپدان چھِ، مِثالے ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، ٲر بیترِ۔ کِشتواڑٕکۍ لوٗکھ چھِ کٲشِر بولان، مگر کینٛہہ آواز تہٕ لفظ چھِکھ بیوٚن۔ ییٚتہِ چھِ ییٚتہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ گۄنہِ ماتھ ؤتھمٕتۍ۔ رسا جاودٲنی، جان باز کِشتواڑی تہٕ کامگار کِشتواڑی سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ یِم چھِ ییٚتی روزان ٲسمٕتۍ۔ از تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دانشور۔ از گوٚو یُتُے، دوٚیمہِ چِٹھِ منٛز لیکھَے بہٕ بیٚیہِ کینٛہہ کَتھٕ۔ چٲنِس جوابَس پرٛاران، چٲنۍ وٮ۪س نیٖلوفر۔